السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پران چھِ سبجکٹ سوشل ساینسس منٛز جغرافی۔ آز وٕچھو أسۍ یہِ کنونشنل ساینس گٔے کیٛاہ، کنونشنل ساینس گٔے کیٛاہ۔ وٕچھتو کیٛاہ چھُ، the following colours are used on topographical maps. دَپان بۄنہٕ کِنۍ چھِ آمژٕ کینٛہہ ساینہٕ دِتھ یا بۄنہٕ کِنۍ چھِ آمٕتۍ کینٛہہ کلر دِنہٕ، یِم چھِ استعمال یِوان کرنہٕ ٹوپوگرافِکل یُس زَن میپ چھُ تَتھ منٛز یَتھ طریٖقَس منٛز۔ وٕچھتو، ییٚتٮ۪تھ چھُ کلر یہِ لیکھِتھ، ییٚتٮ۪تھ چھُ فیٖچٲرٕس لیکھِتھ، ییٚتٮ۪تھ چھُ بِلیوٗ لیکھِتھ۔ بِلیوٗ یہِ کَمہِ خٲطرٕ چھُ گژھان استعمال؟ Water bodies, oceans, rivers, lakes, seas. تۄہہِ ترٛٲو بیٚیہِ گٔے، اَمہِ خٲطرٕ چھُ بِلیوٗ کلر یِوان استعمال کرنہٕ میپَس منٛز۔ گرٛیٖن کَتھ چھُ یِوان استعمال کرنہٕ؟ Forests, trees and plain areas. پَتہٕ چھُ بیٛاکھ کلر یَلو۔ یَلو چھُ یِوان کرنہٕ استعمال کلٹِویٹِڈ ایریاز، پلیٹیوٗز، ڈیزٲرٹس۔ پَتہٕ چھُ بیٛاکھ کلر برٛاوُن۔ برٛاوُن کَتھ کران استعمال أسۍ؟ یہِ چھُ کران contours, hills, sand dunes. Sand dunes، تھوڑا فِکرِ کَتھ سینڈ ڈیوٗنٕز، بیٚیہِ چھُ کَران ماوُنٹینٕز۔ کَتھ کَران؟ ماوُنٹینٕز۔ یعنی اَکھ کَران چھِ کنٹورٕز، بیٚیہِ چھِ کَران ہِلٕز، بیٚیہِ چھِ کَران سینڈ ڈیوٗنٕز، بیٚیہِ چھِ کَران یہِ ماوُنٹینَن أسۍ استعمال کُس؟ Brown colour. پَتہٕ چھُ بلیک، یہِ کَتٮ۪تھ چھُ گژھان استعمال؟ یہِ چھُ گژھان names, boundaries, railways, telephone lines. Telephone lines، یعنی اَکھ چھُ ناوَن، یعنی کَتٮ۪تھ چھُ کُس ناو آسہِ، کَمہِ جایہِ ہُنٛد آسہِ، بیٚیہِ چھِ کَران باؤنڈرِیَن استعمال، بیٚیہِ چھِ کَران ریلویَس منٛز استعمال، ریلوے یِم زَن آسان چھِ لاینٕز وغیرہ، بیٚیہِ چھِ کَران ٹیلیفون منٛز، ٹیلیفون لاینٕز، یِم زَن ٹیلیفون لاین آسان چھِ، تَتہِ کَران چھِ یہِ کَلَر أسۍ استعمال، ریڈ۔ یہِ چھِ لیکھان ییٚتٮ۪تھ بِلڈِنٛگ آسہِ، ییٚتٮ۪تھ روڈ آسہِ، ییٚتٮ۪تھ سیٹلمٮ۪نٛٹٕس آسَن وغیرہ۔ ٹھیٖک چھا؟ ٹھیٖک۔ وایِٹ، یہِ کَتہِ کَران چھِ استعمال؟ یہِ چھِ کَران سٕنو کَوٲرڈ ماوُنٹینٕز، ییٚتٮ۪تھ شیٖن آسہِ یا شیٖنہٕ سۭتۍ ؤلِتھ آسہِ کانٛہہ پہاڑ، اَنکَلٹِویٹِڈ لینٛڈ، بیٚیہِ سُہ جاے یُس زَن کَلٹِویٹ چھُنہٕ یِوان کَرنہٕ کینٛہہ۔ پَتہٕ چھُ کوسچن بیٛاکھ، کلاسِفاے میپٕس۔ کلاسِفاے میپٕس، یہِ چھُ جواب اَمیُک، maps are as old as civilization۔ دَپان میپٕس چھِ تیٖتیٛاہ پرٛٲنۍ ایز سِولایزیشن، یِتھ کٔنۍ زَن تہذیٖب کی کہانی چھِ تَتہِ پٮ۪ٹھ۔ The people of ancient civilization، یِم زَن پرٛٲنۍ لوٗکھ ٲسۍ یہِ تہذیٖبٕکۍ، لِو لایِک ہِندوٗز، یعنی کٕمہٕ؟ ہِندَس، یعنی ہِندَس ویلی یۄس زَن ٲس اَسہِ، گرٛیٖکٕس ٲسۍ، رومَنٕز ٲسۍ، et cetera, were familiar without of map making۔ تِم ٲسۍ کیٛاہ؟ Familiar without making of maps۔ تھوٚوا یاد؟ تہٕ آز گوٚو یِہوٚے سوال تُہٕنٛدِ خٲطرٕ۔ تُہۍ یہِ لیکھزیون کاپی پٮ۪ٹھ پنٛنہِ، تہٕ أتی کیٛاہ سا کٔرِون یاد، تاکہِ اِمتحانَس منٛز ما آسنو یِم ساینٕز یا یِم کَلٲرٕس تۄہہِ استعمال کَرٕنۍ کُنہِ جایہِ میپَس پٮ۪ٹھ، تُہۍ ہیٚکِو یِم کَلَر استعمال کٔرِتھ یا یِہُنٛد ناو ؤنِتھ، کُس کَلَر کَتہِ چھُ لَگان، تہٕ سُہ روزِ تُہٕنٛدِ خٲطرٕ ٹھیٖک۔ تَمہِ سۭتۍ تُہۍ یہِ ایٚگزامَس منٛز پَنٕنۍ کامیٲبی کٔرِو حٲصِل۔ ٲسِن اَسہِ اِجازت۔ شُکریہ۔